اسلامُ علیکُم، ٹاٹھیو بَچو، وۄمید چھَم تُہۍ سٲری ٲسِو صحت سلامت اِنشاء اللہ۔ سون أزیُک عنوان چھُ کانٛگٕر۔ ٹاٹھیو بَچو، اَسہِ پوٚر یہِ سبق۔ آز کَرو أسۍ ایٚگزَرسایز نمبر 3، ایٚگزَرسایز اَمِچ ترٛیٚیِم۔ تعدادٕ حِساب چھِ ناوتِس یعنی ناونَس زٕ قٕسٕم، وٲحِد ناوُت سِنٛگوٗلَر ناوُن تہٕ جمع ناوُت پلوٗرَل ناوُن۔ وٲحِد ناوُت، کُنہِ أکِس چیٖزَس، شخصَس تہٕ جایہِ ہِنٛدِس ناوَس چھِ وٲحِد ناوُت وَنان۔ مِثال، کِتاب، کوتُر، دٲر، قمیٖض۔ جمع ناوُت، اَکہِ کھۄتہٕ زیادٕ چیٖزَن، جایَن تہٕ شخصَن ہِنٛدِس ناوَس چھِ جمع ناوُت وَنان۔ مِثال، کِتابہٕ، کوتَر، دارِ، قمیٖضہٕ۔ بۄنہٕ کَنہِ دِنہٕ آمتیو جُملو منٛز ژٲرِو وٲحِد ناوُت تہٕ جمع ناوُت۔ نمبر اَکھ، یہِ کانٛگٕر چھا درٛوج۔ کانٛگٕر چھِ اَتھ منٛز وٲحِد ناوُت۔ یِمہٕ کانٛگرِ چھِ درٛوجہِ۔ کانٛگرِ یعنی اَکہِ کھۄتہٕ زیادٕ، ییٚتٮ۪ن چھِ کانٛگرِ جمع ناوُت۔ چھانَن گٔر ژالَن یعنی اَکھ ژالَن وٲحِد ناوُت۔ چھانَن گَرِ ژالنہِ یعنی جمع ناوُت ژالنہِ۔ شُر چھُ ییٚتٮ۪ن وٲحِد ناوُت۔ شُرۍ چھِ پَران، یہِ چھُ جمع ناوُت۔ مےٚ وٕچھ کُکِل یعنی کُکِل اَکھ وٲحِد ناوُت۔ اَسہِ وٕچھ ژور کُکِلَن، اَکہِ کھۄتہٕ زیادٕ جمع ناوُت۔ ژےٚ وٕچھتھا بوٗنۍ یعنی اَکھ بوٗنۍ وٲحِد ناوُت۔ تۄہہِ وٕچھوا بونہِ یعنی جمع ناوُت۔ مےٚ چھا اَکٕے کِتاب وٲحِد ناوُت۔ اَکٕے کِتاب چھِ وٲحِد ناوُت۔ مےٚ چھِ زٕ کِتابہٕ یعنی جمع ناوُت۔ وٲحِد ناوُت گژھِ لیکھُن یِمَن خٲلی جایَن منٛز، جمع ناوٕتۍ گژھن لیکھٕنۍ یِمَن خٲلی جایَن منٛز۔ کانٛگٕر، کانٛگرِ، ژالَن، ژالنہِ، شُر، شُرِ، کُکِل، کُکِلَن، بوٗنۍ، بونہِ، کِتاب، کِتابہٕ۔ میٛانیو بَچو، مےٚ چھِ وۄمید تُہۍ سٲری پٔرِو تہِ، لیٚکھِو تہِ، زبٲنی تہِ کٔرِو یاد۔ بِہِو خۄدایَس حوالہٕ۔ شُکریہ۔